یا محمد لگے ناوس بپٲری۔ مےٚ بوزُم نال زٲری۔ محمد، مےٚ بوزُم نال زٲری۔ تُلُم مےٚ تھوٚد پتھر پیٚمتِس علی لس، تُلُم مےٚ تھوٚد پتھر پیٚمتِس، کرُم دوٗر دٲدۍ سٲری۔ یا محمد، کرُم دوٗر دٲدۍ سٲری۔ یا کوٚرُس بہٕ مار چٲنی نارِ ہجرن، کوٚرُس بہٕ مار چٲنی نارِ ہجرن، أچھو کِنۍ اوٚش مےٚ جٲری۔ لگیا أچھو کِنۍ اوٚش مےٚ جٲری۔ ونان ژےٚ رحمت للعالمین چھی، ونان ژےٚ رحمت لل۔ ژٕ مۄختار بعدِ بٲری یا محمد، ژٕ مۄختار بعدِ بٲری یا۔ تمامن مرسلن منٛز ذاتِ پاکن، تمامن مرسلن منٛز ذات، ژےٚ دِژنَے تاجدٲری۔ محمد، ژےٚ دِژنَے تاجدٲری۔ کرُم از مغفرت گۄنہن تمامن، کرُم از مغفرت گۄنہن تمام۔ مےٚ سۄے وۄمید وٲری یا۔ بولو، بولو، مےٚ سۄے وۄمید وٲری یا۔ غلامن ہُنٛد غلامہ نوکرا چون، غلامن ہُنٛد غلامہ نوکرا چون۔ بہٕ چھُس دِلدار ژرٛٲڑی یا محمد، بہٕ چھُس دِلدار ژرٛٲڑی یا محمد۔ لگے ناوس بپٲری۔ بآواز بلند لگے ناوس بپٲری یا۔ مےٚ بوزُم نال زٲری، مےٚ بوزُم نال زٲری۔ اتھ نٮ۪بر کٔڑِتھ مےٚ بوزُم نال زٲری۔ اللهم يا قاضي الحاجات، اللهم يا دافع البليات، اللهم يا كافي المهمات، اللهم يا حلال المشكلات، اللهم يا شافي الأمراض، اللهم يا منزل البركات، اللهم يا مسبب الأسباب، هيئ لنا سببا لا نستطيع له طلبا. اللهم اغفر لنا قبل الموت، یا اللہ وارحمنا عند الموت۔ واجب الاحترام، قابل قدر بزرگان دین، نوجوانان ملت اسلامیہ، دوٗر و نزدیٖک پٮ۪ٹھ یِوان والیو ٹاٹھیو عاشقو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ خیرا جزا فی الدارین۔ اللہ رب العزتس کُن چھُ حمد و ثنا، ییٚمہِ اللہ تبارک و تعالیٰ ہن تۄہہِ لولہٕ والٮ۪ن تہٕ مےٚ بیٚیہِ اَکہِ لَٹہِ توفیٖق عطا کوٚر، أسۍ کٔرِن جمع یَتھ پننِس گَرَس اندر۔ بعدہ ٲسِن دروٗدن سلامن ہٕنٛز کثرت سرور کائنات، فخر موجودات، احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس ذاتِ مقدسس پٮ۪ٹھ۔ چونکہ بہٕ کرٕ بیٚیہِ یتھ کم قلیل وقتس اندر کینٛژن کلماتن ہٕنٛز وضاحت اور تُہۍ سٲری عاشق لولہٕ وٲلۍ تھٲیِو بھرپوٗر خیال انشاءاللہ۔ کۄس عظمت چھِ، کۄس شان چھُ، کُس تھزر تہٕ بجر چھُ تتھ گرس، یتھ گرس ناو چھُ کعبۃ اللہ۔ اور تِمن صاحبن چھُ مبارک، یِم صاحب صخرے، تِمن صاحبن چھُ مبارک، یِمو صاحبو ارادٕ کوٚر، اسہِ چھُ نیرُن زیارتِ بیت اللہ۔ تہٕ چونکہ اولاً تتھ بیت اللہس، تتھ کعبۃ اللہس أنٛدۍ أنٛدۍ پھیرُن، تتھ کعبۃ اللہس، تتھ بیت اللہس طواف کرُن، تہٕ تِم سٲری ارکان بجا انٕنۍ تٔمِس کرن وٲلِس کُس ثواب چھُ میلان در دربارِ حضرتِ؟ چونکہ اول کرِ حٲج صٲبس پانہٕ تعریف أمِس نیرن وٲلِس جناب رسول اکرم۔ فرمووُکھ، یغفر للحاج۔ فرمووُکھ، بخشن چھُ یِوان حٲج صٲبس، معاف چھُ یِوان کرنہٕ حٲج صٲبس۔ ییٚمۍ نیتس منٛز تھوو، ییٚمۍ ارادٕ کوٚر، یُس درٛاو مہمان بٔنِتھ زیارتِ بیت اللہ۔ أمِس چھُ اول گۄڈٕنیُک تحفہٕ یِوان دِنہٕ۔ یغفر للحاج، گژھا کعبۃ اللہس طواف کرن والیا، ژےٚ ہسا کوٚرُے معاف ذاتِ پاکِ حضرتِ۔ اور بیٚیہِ چھُ اَندِ برکت تس تہِ معاف کران۔ بیٚیہِ چھُ اللہ رب العزت تٔمِس تہِ بخشان، لمن استغفر له الحاج، یِہنٛدِس حقس منٛز دعا کرن حٲج صٲب۔ تٔمِس صٲحبس تہِ چھُ معاف کران، بخشان تٔمِس تہِ ذاتِ پاکہِ حضرتِ۔ اکھ گوٚو ہُمِس یُس درٛاو، بیٚیہِ گوٚو تٔمِس تہِ معاف، یِہنٛدِس حقس منٛز حٲج صٲب دعا کرِ۔ اور چونکہ حٲج صٲبس چھُ خیال تھاوُن، حٲج صٲبس چھُ ہوش تھاوُن، حٲج صٲبس چھُ زیرِ نظر تھاوُن۔ یہِ کتھ ضروٗری۔ سورہ بقرہ، سٲری مٕژراوو زبان۔ اللہ تعالیٰ سٕنٛدۍ لول تہٕ محبت پرو، کیازِ کلام چھُ تٔمۍ سُنٛد۔ فأعوذ بالله من الشيطان الرجيم. بسم الله. رب فرماوان، الحج أشهر معلومات۔ فرمووُکھ، حجٕکۍ یِم رٮ۪تھ، حجٕکۍ یِم رٮ۪تھ، یِم ہسا چھِو تۄہہِ گِنے چُنے۔ نمبر 1، ماہِ شوال۔ وَن۔ نمبر 2، ماہِ ذی قعدہ۔ نمبر 3، ماہِ ذی الحجہ۔ یِمن ترٛٮ۪ن مُتعلِق کیٛاہ ووٚن پروردگارِ عالمیٖنن؟ اصلی وننُک مطلب کیٛاہ چھُ؟ ماہِ شوال چھا، ماہِ ذی قعدہ چھا، ماہِ ذی الحج چھا؟ اَمے وِزِ ییٚمہِ حٲج صٲبن وۄنۍ ارادٕ کوٚر، نیت کٔرٕن، بہٕ ہسا بُلووُس، مےٚ ہسا چھُ نیرُن وۄنۍ حجِ بیت اللہس۔ گوٚو یہِ ہیٚکہِ اَمے وِزِ وۄنۍ پننِس وجوٗدس احرام گٔنٛڈِتھ۔ ٹھیٖک چھا؟ یہِ ہیٚکہِ اَمے وِزِ پٮ۪ٹھ پننِس وجوٗدس احرام گٔنٛڈِتھ، کیازِ یِم ترٛےٚ رٮ۪تھ دِتۍ، اللہ اکبر، قرار، یِم چھِ کیٛاہ؟ حجہِ۔ یِم چھِ تِم ترٛےٚ رٮ۪تھ، یِمن ترٛٮ۪ن رٮ۪تن منٛز حٲج صٲب ارادٕ کرِ تہٕ بہٕ نیرٕ۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، فرماوان چھُ اللہ تبارک و تعالیٰ، اوٚتامتھ اوس یہِ سِول پلون منٛز، اوٚتامتھ اوس یہِ عام پلون منٛز، اوٚتامتھ نہ جانے کُس لباس اوس أمِس لٲگِتھ۔ چھا؟ چھا؟ ییٚلہِ أسۍ تہِ نظر ترٛاوو سٲنِس بدنس پٮ۪ٹھ کُس لباسا چھُ لٲگِتھ، رنگ برنگی لباس۔ مگر ییٚلہِ حٲج صٲبن ارادٕ کوٚر تہٕ نیت کٔرٕن، وۄنۍ چھُ مےٚ نیرُن بیت اللہس طواف کرنہِ، حٲج صٲبس حجِ بیت اللہ نیرنہِ، یہِ چھا امہِ وِزِ پۄشاک بدلاوان کِنہٕ نہٕ؟ ؤنِو سٲری۔ دپ، امہِ وِزِ چھُ أمۍ سُنٛد یہِ پۄشاک سورُے بدلان۔ یُس پۄشاک یہِ زیبہِ تن چھُ ترٛاوان، تتھ پۄشاکس چھُ ناوٕے احرام۔ ٹھیٖک چھا؟ دپ، ہُہ پۄشاک بدلووُن، ہُتھ پۄشاکس چھُ ناو احرام۔ اللہ اکبر۔ أتھۍ احرام کِس حالتس منٛز اگر وۄنۍ یہِ روٗد، أتھۍ احرام کِس حالتس منٛز اگر وۄنۍ یہِ بیوٗٹھ، میانیو بزرگو، میانیو جوانو، پروردگار عالمین فرماوان، فلا رفث ولا فسوق۔ سورہ بقرہ۔ فرمووُکھ، أمۍ کوٚر وۄنۍ ارادٕ، مےٚ چھُ نیرُن حج بیت اللہس۔ مگر اصلس منٛز چھُ یہِ گنٛڈان تمے دۄہ احرام۔ مگر ییٚلہِ احرام کِس حالتس منٛز آسہِ، أمِس کیٛاہ گوٚو وۄنۍ حرام؟ أمِس پٮ۪ٹھ کیٛاہ گوٚو وۄنۍ حرام؟ ییٚلہِ أمۍ یِم زٕ لباس لٲگۍ، تنہِ ژادر ولن تہٕ بیٚیہِ تہبن۔ امہِ پتہٕ فرماوان پروردگار عالمین، فلا رفث ولا فسوق۔ وۄنۍ چھے بند دۄن چیٖزن، وۄنۍ چھی منع زٕ چیٖز۔ کٔژ؟ میٲنۍ کرٛیٚہن ماز وٕچھن یِکُن۔ وۄنۍ چھے دۄن چیٖزن بند۔ یہِ کتھ حالتس منٛز؟ کیازِ؟ تمہِ وِزِ تہِ گوٚو سورُے حرام، یُتھُے ژٕ پران چھُکھ اللہ اکبر۔ تکبیر تحریمہ پوٚر، وۄنۍ چھُنہٕ کِہیٖنۍ جٲیز۔ اتھ دوران چھا وۄنۍ کینٛہہ جٲیز؟ تیٚلہِ سا بڑِ بڑِ وَن۔ کینٛہہ جٲیز؟ کتھ کرہاو کٲنٛسہِ سۭتۍ؟ اُکُن یُکُن وٕچھہاو؟ نہ۔ ہا؟ مگر یہِ گوٚو تکبیر تحریمہ، لیکن ییٚلہِ وۄنۍ یہِ پۄشاک نٮ۪بر کڑان، امہِ وِزِ لاگان وۄنۍ یہِ کیٛاہ؟ احرامٕکۍ پلو۔ رب العالمین دپان، وۄنۍ چھے بند، وۄنۍ چھُے منع۔ حٲج صٲب، یہِ کُن، حٲج صٲب، حٲج صٲب، مےٚ چھِ نظر۔ وۄنۍ چھُے منع، مگر منع کیٛاہ چھُے وۄنۍ؟ فلا رفث ولا فسوق۔ وۄنۍ چھے دۄن چیٖزن بند۔ کٔژن چیٖزن؟ وۄنۍ ما کرُن اتھ حالتس منٛز؟ یِم زٕ کامہِ چھنہٕ، مگر بیٛاکھ تہِ چھُے رۄب ونان۔ ہٮ۪س کر، یُتھ نہٕ اتھ حالتس منٛز پتہٕ یِژھ کٲم کرِ۔ وۄنۍ چھُ منع۔ اور منع کیٛاہ چھُ؟ اکھ فرماوُن پروردگار عالمین، رفث ولا فسوق۔ اللہ، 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 اللہ۔ دپان، اکھ نہ سا کٔرزِ وۄنۍ کانٛہہ غلطی۔ وۄنۍ چھے بند۔ یکدم چھے بند۔ وۄنۍ نہٕ زبٲنۍ تہِ کانٛہہ غلطی، وۄنۍ نہٕ نظرِ منٛز تہِ کانٛہہ غلطی، وۄنۍ نہٕ اتھو تہِ کانٛہہ غلطی۔ وۄنۍ گژھِ چون وجوٗد روزُن پاک تہٕ صاف۔ کیازِ؟ طواف چھُے کرُن کعبۃ اللہ۔ وۄنۍ چھُے حرام، وۄنۍ چھے بند، وۄنۍ چھُے منع۔ مےٚ کٔرزِ معاف، ییٚلہِ ارادٕ کرکھ تُکُن نیرُن۔ اور یُتھ نہٕ وۄنۍ یہِ تہِ انکھ خیالس منٛز، نفسٲنی خٲہِش گٔے غٲلب۔ بہٕ کرٕ خٲہِش پوٗرٕ، بلکہِ یہِ تہِ چھُے اتھ حالتس منٛز وۄنۍ منع۔ مےٚ کُن چھُوا؟ یہِ تہِ چھُے اتھ حالتس منٛز وۄنۍ کانٛہہ غلطی کرٕنۍ، سۄ تہِ چھے۔ وۄنۍ کانٛہہ گۄناہ کرُن اتھ حالتس منٛز، سُہ تہِ چھُے منع، یُتُے ہوت نہٕ کینٛہہ۔ ولا جدال فی الحج۔ میٲنۍ کرٛیٚہن ماز وٕچھن یہِ کُن۔ ولا جدال فی الحج۔ اتھ دوران یُتھ نہٕ کٲنٛسہِ سۭتۍ ژٕ یکھ۔ اتھ دوران یُتھ نہٕ کٲنٛسہِ سۭتۍ جھگڑٕ کرکھ۔ اتھ دوران یُتھ نہٕ کٲنٛسہِ سۭتۍ لڑٲے جھگڑٕ کرکھ۔ اتھ تہِ چھُ منع در قرآن۔ ہُشار چھِوا؟ اتھ تہِ چھُ منع در قرآن۔ اللہ اکبر۔ لیکن ییٚلہِ یِمن دۄن چیٖزن ژٕ لا کرکھ، درٛاکھ، احرام گوٚنٛڈُتھ۔ اللہ اکبر، اللہ اکبر۔ احرام گوٚنٛڈُتھ، درٛاکھ، نیت کٔر۔ مگر ییٚلہِ وۄنۍ ژٕ واپس یِکھ، ییٚلہِ ژٕ واپس یِکھ، ژےٚ کیٛاہ چھُے فرماوان جناب نبی اکرم؟ اتھ کعبس تھلہِ تھلہِ وٕچھن والیا، صفا مروہس ٹِک تُلن والیا، عرفاتس منٛز ٹھہرن والیا، قربٲنی کرن والیا، أمِس ابلیسس کنہِ لاین والیا، آکھ ژٕ واپس، مگر یہِ کینٛژھا ژےٚ حرام اوسُے، تہِ کوٚرُتھ ژےٚ واقعی حرام۔ حرام۔ اتھ زمینس پٮ۪ٹھ تھٲیزٮ۪م ندامتُک خیال۔ اتھ زمینس پٮ۪ٹھ تھٲیزٮ۪م عٲجزی ہُنٛد خیال، اتھ زمینس پٮ۪ٹھ تھٲیزٮ۪م انکسٲری ہُنٛد خیال، کیازِ عام چھُکھ نہٕ وۄنۍ ژٕ لبنہٕ یِوان کینٛہہ۔ مےٚ کُن چھُوا؟ عامن منٛز چھُکھ نہٕ وٕنکیٚنس شُمار ژٕ کینٛہہ۔ ییٚلہِ احرام گٔنڈِتھ فکرِ تری بہٕ کٕمن منٛز چھُس۔ اللہ اکبر، اللہ اکبر۔ ژےٚ ووٚننے رحمتٕکۍ نبیَن، فرمووُکھ وفد اللہ۔ پایہِ بٔڑۍ نبیَن ووٚننے وفد اللہ۔ مہمان ییٚلہِ یِوان، مےٚ کُن چھُوا؟ مہمان ییٚلہِ یِوان، پوٚز وَن واللہ چھُے، مہمانس کِژھ میزبٲنی یِوان کرنہٕ؟ مہمان ییٚلہِ یِوان، مےٚ کُن چھُوا؟ مہمان ییٚلہِ یِوان، پوٚز وَن، مہمانس کیُتھ ریسپیکٹ گژھان؟ مہمان ییٚلہِ یِوان، مہمانس کِژھ قدر گژھان؟ مہمان ییٚلہِ یِوان، مگر یہِ چھا کم کینٛہہ أمِس مہمانس؟ مہمان آوا مغرب پٮ۪ٹھٕ کِنہٕ مہمان آو مشرق پٮ۪ٹھ؟ مہمان آوا شمالہٕ پٮ۪ٹھٕ کِنہٕ مہمان آو جنوب پٮ۪ٹھ؟ مہمان کمہِ رنگُک اوس؟ مہمانس چھُنہٕ یہِ وُچھُن کینٛہہ، شکل کِژھ چھس۔ نہ، نہ، نہ۔ مہمان چھا نبی سٕنٛدیو غلامو منٛز؟ مہمان چھا نبی سٕنٛدیو غلامو منٛز؟ مہمان چھا نبی سٕنٛدیو داغدارو منٛز؟ ییٚلہِ وۄنۍ یہِ مہمان بٔنِتھ ژاو اتھ کعبۃ اللہس، وۄنۍ چھا أمِس ہُم چیٖز منع؟ تُہۍ نے چھُوٕے یہِ کُن۔ اکھ زٕ کٔرِو وۄنۍ کر۔ أمِس چھا وۄنۍ لڑٲے جھگڑٕ منع؟ چھا؟ چھا؟ أمِس چھا وۄنۍ ہر کانٛہہ گۄناہ منع؟ أمِس چھا وۄنۍ یہِ نفسٲنی خٲہِش، یہِ تہِ چھُ أمِس یکدم امہِ وِزِ منع؟ نہ، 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 میانیو بزرگو، میانیو ٹاٹھیو جوانو، امیُک تہِ چھُنہٕ أمِس وٕنکیٚنس کانٛہہ خیال تھاوُن۔ نہ، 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 نہ۔ یہِ تہِ چھُ اتھ دوران منع، بلکہِ فرماوان، اگر وۄنۍ ژٕ اتھ پٮ۪ٹھ روٗدُکھ قٲیِم تہٕ دٲیِم، اگر اتھ پٮ۪ٹھ روٗدُکھ قٲیِم تہٕ دٲیِم، من حج فلم یرفث ولم یفسق رجع من ذنوبہ۔ فرمووُکھ، یُس حج بیت اللہ کٔرِتھ آو، ییٚمۍ تمہِ خانہ کعبُک دیٖدار کوٚر، ییٚمۍ تِم ارکان بجا آے، مےٚ دیٖزیو وننہٕ لول والیو آز، شوقن ہا آز، ییٚمۍ سُہ صفا تہٕ مروہ کوٚر، أمۍ تتھ مقام ابراہیمس نزدیٖک وۄنۍ نمازِ رکعت جوڑا پرِ۔ مگر وۄنۍ گژھ خۄش حٲج صٲبا، ننہٕ وولُے ہا چھُکھ تتھ تاپس منٛز احرام گٔنڈِتھ، عٲرقہٕ پھیرِ ہا چھُے وسان، مگر تھدِ تھدِ ہا چھُکھ وٕچھان کعبۃ اللہس۔ ژےٚ چھے بیٛاکھ اکھ نوٚو تحفہٕ ہا چھُے، بیٛاکھ اکھ گفٹ ہا چھُے۔ فرماوان چھُے تاجدار صلی اللہ علیہ وسلم، دوٚپُن، حٲج صٲبا، یۄس وۄنۍ تسبیح نیٖرِتھ ژَلی۔ حٲج صٲبا، سبحان اللہ ژَلہِ یا نیٖرِتھ، الحمدللہ پرِکھا احرام کِس حالتس منٛز، اللہ اکبر پرِکھا، لا الہ الا اللہ پرِکھا، ننہٕ وولُے چھُکھ با خدا، صبر کٔرزٮ۪م تمہِ وِزِ۔ مگر أکِس أکِس کلمس چھُے فرماوان تاجدار، فرماوان چھُے اتھ أکِس کلمس چھے واپس یِوان یہِ خوشخبری دِنہٕ، ژےٚ جنتٕچ بشارت، ژےٚ جنتٕچ بشارت، ژےٚ جنتٕچ بشارت۔ لا الہ الا اللہ تہِ چھُکھ پران، ژےٚ جنتٕچ بشارت۔ سبحان اللہ چھُکھ پران، ژےٚ جنتٕچ بشارت۔ الحمدللہ چھُکھ پران، ژےٚ جنتٕچ بشارت۔ اللہ اکبر چھُکھ پران، جنتٕچ بشارت۔ امہِ کھۄتہٕ کیٛاہ دِمہوے؟ لولہٕ وٲلۍ تھٲیِن دھیان مےٚ کُن۔ مگر یُس وۄنۍ بچو، اوے ووٚنمے حٲج صٲبا، پاک تہٕ صاف چھُ گژھان واللہ۔ شوق چھُے بہٕ گوٚژھُس توٚت واتُن، مگر بہٕ لوونکھ۔ مگر ییٚلہِ واپس پھیرکھ میانہِ تاجدارا، ییٚلہِ وۄنۍ واپس پھیرمن، فرماوان، یرفث ولا یفسق، یِمن دۄن چیٖزن کوٚرُن اتھ دوران لا کوٚرُن یِمن، اللہ کوٚرُن۔ فرمووُکھ، رجع من ذنوبہ۔ شوق وٲلۍ، رجع من ذنوبہ، رجع۔ وَلہٕ وۄنۍ 40 دۄہہِ آکھ واپس، 41 دۄہہِ آکھ واپس، وَلہٕ وۄنۍ پھیر واپس۔ وۄنۍ ہسا چھُے بیٚیہِ پننِس سرزمیٖنس منٛز واتُن۔ مگر یُتھُے واپس یِکھ، ژےٚ چھےٚ پتہ ژےٚ کِژھ چھے صفٲیی گٔمٕژ؟ سبحان اللہ۔ ژےٚ چھےٚ پتہ ژٕ کوٗتاہ چھُکھ چھلنہٕ آمُت؟ ژےٚ چھےٚ پتہ ژےٚ کِژھ گرٛاے چھے درٛٲمٕژ؟ ژےٚ چھےٚ پتہ ژٕ کوٗتاہ چھُکھ پاک گوٚمُت؟ فرمووُکھ، رجع من ذنوبہ کیوم ولدتہ امہ۔ وۄنۍ گوٚکھ پاک، وۄنۍ گوٚکھ صاف، زن چھُکھ وٕنۍ وٕنۍ پننہِ ماجہِ نوٚو زومُت۔ مےٚ کُن چھِوا؟ ہُشار چھِوا؟ زن چھُکھ پننہِ ماجہِ وٕنۍ وٕنۍ نوٚو زومُت۔ رفث فسق۔ یِمن دۄشوٕنی چیٖزن کوٚرُتھ اتھ دوران لا۔ مگر پوٚز وَن، یُتھُے وۄنۍ حٲج صٲبہ اورٕ آکھ، زن چھُکھ نوٚو ماجہِ زومُت، تھنہٕ چھُکھ پیوٚمُت۔ میانہِ طرفہٕ چھے اکھ گُزٲرِش، وۄنۍ یُتھُے واپس گرٕ آکھ، وۄنۍ روٗزِ أتھۍ حالتس منٛز۔ أتھۍ حالتس منٛز ہا روٗزِ وۄنۍ۔ وۄنۍ گژھِ یی آسُن برابر۔ وۄنۍ نہ گژھِ چٲنۍ زبان گنٛدٕ آسٕنۍ کینٛہہ۔ وۄنۍ نہ گژھکھ ژٕ کٲنٛسہِ ستاوَن وول آسُن۔ نہ۔ وۄنۍ نہ گژھکھ ژٕ کٲنٛسہِ ظُلم کرن وول آسُن۔ ژٕ ہا آکھ وۄنۍ چھلنہٕ۔ ژٕ ہا گوکھ پاک۔ ژٕ ہا گوکھ صاف۔ ولو عاشقو نازنینس۔ شوقہٕ وٲلۍ کڑن اتھٕ نٮ۪بر، شوقہٕ وٲلۍ۔ ولو عاشقو آہا پھیر ہا روئے زمینس دِم پھیر ہا روئے زمینس۔ لاگ سا بلبل باغنٕے منٛز ژھانٛٹ۔ وَن بڑِ بڑِ۔ لاگ بلبل باغنٕے منٛز گُلشنن تہٕ یاسمیٖنن۔ واہ واہ گُلشنن تہٕ۔ شوقہٕ وٲلۍ کڑن اتھٕ نٮ۪بر تہٕ بہٕ وٕچھٕ ہا شوق کۭتِہن چھُ۔ ولو عاشقو آہا نازنینس وۄنۍ دِمو پھیر ہا رو۔ گنڈِتھ احرام خانہ کعبس گتھ کران کعبس لبیک گژھ پران گنڈِتھ احرام خانہ۔ ولو عاشقو نازنین پھیر ہا رو۔ لگیا پھیر ہا رو۔ وۄنۍ چھا پتہ حج بیت اللہس کیٛاہ خصوٗصیت چھِ بیٚیہِ؟ لولہٕ وٲلۍ بوزن۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ فرماوان پایہِ بوٚڑ نبی، فرمان حجوا، ہے صٲبا حج کٔرِو۔ تمہِ وتہِ ہُنٛد اگر ژےٚ زیادٕ راہ گوٚوُے مہیا، حج کٔرِو۔ حٲج صٲبن مُبارک، بیٚیہِ یِمن سانٮ۪ن لولہٕ والٮ۪ن، ریشہِ سفیدن، یِم دوٗرِ دوٗرِ پٮ۪ٹھ یِوان۔ مولا تھٲینم یِہُنٛد سایہِ۔ دپان، حجوا، حج کرنس ما لٲگِو وۄنۍ ژیر، کیٛاہ پتہ؟ ییٚلہِ ارادٕ کرکھ، تیٚلہِ ہا کٔرۍ زِ زلزل ساز۔ مےٚ دوٚپ، مےٚ زُو ووٚنمَے میانہِ تاجدار، یہِ حج بیت اللہ کرہا، حج بیت اللہ کرہا۔ پتہٕ ییٚلہِ یہِ احرام گٔنڈِتھ اتھ خانہ کعبس أنٛدۍ أنٛدۍ پھیرے، یوٗت أمۍ خرچوو۔ سارنٕے پرٛژھُن، پتہٕ درٛاس۔ اتھ چھا بیٚیہِ کینٛہہ برکت؟ چھا اتھ بیٚیہِ کینٛہہ؟ فرمو، فإن الحج، بے شک یُس یہِ حج چھُ، یہِ کُن چھُوا؟ بے شک یُس یہِ حج چھُ، یغسل الذنوب۔ اللہ، اللہ۔ فرمووُکھ، یہِ ہسا چھُ گۄنہن تِتھ پٲٹھۍ ختم کران۔ سارنٕے ہٕنٛدۍ دہن نیٖرِن اکہِ لٹہِ۔ یہِ ہسا چھُ گۄنہن تِتھ پٲٹھۍ ختم کران۔ فرمووُکھ، کما یغسل الماء الدرن۔ فرمووُکھ، یِتھ پٲٹھۍ آب چھُ ملس سٲرسٕے ختم کران، یِتھے پٲٹھۍ چھُ حج بیت اللہُک حج گۄناہ گارس گۄناہ مٹاوان۔ مگر یُتُے ہوت نہٕ کینٛہہ، میانہِ بُزرگا، میانہِ ٹاٹھہِ جوانا، یہِ تہِ بوزُم، اللہ اکبر۔ دپان شخصا اکھ آو خدمتس منٛز۔ ییٚلہِ خدمتس منٛز آو، یِمو کوٚر عرض، یا رسول اللہ، نہ حظ، کمزور حظ چھُس۔ اوے ووٚن مےٚ پٔتمہِ جمعہ تہِ، شوق ٲسۍزیو تھاوان، سُہ شوق مٔنٛگِو تٔمِس خۄدایس، سۄ درد، سۄ طلب مٔنٛگِو تٔمِس خۄدایس۔ ہاں؟ انشاءاللہ الرحمن۔ دوٚپُن، بہٕ حظ چھُس ضعیف، کمزور چھُس، مگر سٲیِل چھُ تَمہِ آیُک، سٲیِلس چھُ کینٛہہ تام وَنُن۔ مےٚ کُن چھُوا؟ سٲیِلس چھُ کینٛہہ تام وَنُن۔ وارٕ بوٗزیو واللہ۔ سٲیلا، وَنُن کیٛاہ چھُے؟ کمزور چھُکھ، ضعیف چھُکھ، نوتوان چھُکھ، چاہت کَمِچ چھے؟ شوق کمیُک چھُ؟ اورٕ چھُنا اختیار وول نبی۔ یہِ کُن لولہٕ وٲلۍ۔ دوٚپُن، حضرت، مےٚ حظ اوس اکھ شوق، بہٕ حظ لڑٕ ہا۔ لڑٕ ہا۔ لڑنُک چھُم شوق۔ اچھا۔ لڑِ ہیٚکھ، مگر کمزور چھُکھ، ضعیف چھُکھ، نوتوان چھُکھ، ہُشار چھُوا؟ اچھا۔ دوٚپُن، ہتہٕ حظ، وۄنۍ کیٛاہ کر؟ مگر شوق چھُم۔ اللہ اکبر، اللہ اکبر۔ یورٕ کیٛاہ فرمووُس پایہِ بڑِ نبیَن صلی اللہ علیہ وسلم؟ فرمووُکھ، چھُے شوقٕے چھُے لڑنُک۔ فرمووُس، ہلم الی جہاد لا شوکۃ فیہا الحج۔ اللہ اکبر۔ فرمووُس، ول وۄنۍ وَنے بہٕ، تتھ منٛز چھے نہٕ کانٛہہ تلوارا چلاوٕنۍ۔ تتھ منٛز چھے نہٕ کانٛہہ تلوارا چلاوٕنۍ، تتھ منٛز یی نہٕ زخم تہِ کِہیٖنۍ۔ نہ، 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 سُہ چھُے بڑٕ بہتریٖن لڑُن۔ اللہ اکبر۔ عرض کوٚرُن، حضرت کیٛاہ؟ فرمووُس، نیر کر حج بیت اللہ۔ کس حج بیت اللہ کر؟ یہِ چھُ کم کینٛہہ۔ اتھ منٛز چھُے نہٕ لڑُن کِہیٖنۍ، ثواب چھُے سُے۔ ثواب چھُے سُے۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، ایمان گژھِ وٕ تازٕ واللہ۔ محنتس ٲسۍزیو قدر کران۔ محنتس، ہاں؟ حضرت عمرو بن العاص رضی اللہ تعالیٰ عنہ فرماوان، یِم ٲسۍ قریب یکدم، یِمن ٲس حالت یِژھ، یِمن اوس ظٲہرن دُنیاہس منٛز پردٕ کرُن۔ امہِ وقتہٕ یُس یِمن اتتھن شاندس نِش چھُ، عمرو بن العاص چھُ زبردست چشمو اوٚش ترٛاوان۔ یِہے کتھ کرٕ بہٕ انشاءاللہ، وقتُک تھاوٕ بہٕ خیال انشاءاللہ۔ دپان، یہِ چھُ زبردست اوٚش ترٛاوان۔ ودان چھُ۔ ییٚلہِ ودان، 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 ودان واریاہ کال گوٚو۔ دپان، بہٕ تہِ ہسا گژھٕ ہا وٕنکیٚنس در خدمت رسول اکرم۔ تِہنٛدِس دربارس منٛز اژٕ ہا۔ أتھۍ دوران تُلُکھ تہٕ واتنووُکھ توٚت۔ یُتھُے توٚت واتنووُکھ، عرض کوٚرُن، یا رسول اللہ، نہ حض، تَلہٕ حض یہِ پنُن دستِ ناز أنِو برونٛٹھ کُن۔ وۄنۍ شوقہٕ وٲلۍ کۭتیاہ چھِم برونٛٹھ کَنہِ؟ ہاں؟ اَتھ چھُ ووٚنمُت تٔمۍ کٔمۍ تامَتھ عاشقن؟ ہاں؟ دوٚپُن، موت کے وقت سر ان کے قدموں پہ ہو، دید ہوتی رہے، دم نکلتا رہے۔ دوٚپُن، تَلہٕ حض پَنُن دستِ ناز أنِو برونٛٹھ کُن۔ اَمہِ پَتہٕ فرمووُکھ، پایہِ بٔڑۍ نبیَن اوٚن برونٛٹھ کُن۔ دَپان عمرو بن عاص، أمۍ رُکوو پَنُن دستِ مُبارک۔ فرمووُس، دوٚپُتھے دستِ نازن برونٛٹھ کُن مے اوٚن، ژےٚ کیٛازِ رُکووُتھ پَنُن؟ دٔلیٖل کیٛاہ؟ تُہۍ چھِو شۄنٛگِتھ۔ دٔلیٖل کیٛاہ؟ عرض کوٚرُن، حضرت، بہٕ حض رلاو، مگر شرط چھُ۔ بہٕ حض رلاو، یا رسول اللہ، ییٚلہِ نہٕ چٲنِس دستِ نازس سۭتۍ بہٕ رلاو، پتہٕ کیٛاہ کرٕ؟ کیٛازِ تُہنٛدِس اتھ وجوٗدِ اطہرس لوٚگ سا ؤنِتھ؟ اتھ گوٚوا میون عیال قربان؟ من مس جلدی لن تمسہ النار۔ اتھ چٲنِس وجوٗدِ اطہرس چھِ اکھ خاص خصوٗصیت، یُس اتھ سۭتۍ مس گوٚو، تس نہ حض زالہِ جہنمُک نار۔ یہِ حض چھِ چٲنِس وجوٗدِ اطہرس شان، عظمت، بلندی، رفعت واللہ۔ دوٚپُن، شرط کیٛاہ چھُ عمر بن العاص؟ شرط کیٛاہ چھُے؟ کیٛاہ شرط چھُے؟ سبحان اللہ، سبحان اللہ۔ نہ حض، وۄنۍ چھُ نیرنُک وقت، مٔنٛگِو نہ تٔمِس خۄدایَس، مےٚ کَرِ ہے معاف۔ شرط چھُ یی، شرط چھُ یی، مےٚ چھُ نیرُن وۄنۍ، مگر مےٚ گوٚژھ اللہ تعالیٰ معاف کَرُن۔ مےٚ گوٚژھ اللہ تعالیٰ بخشُن۔ از ما چھِ یتھ زمانس منٛز تِم پٲرۍ زانہٕ کانٛہہ ونہِ ہے، مےٚ گوٚژھ خۄداے بخشُن۔ اوے چھُنہٕ آسمان روٗد رُکان۔ وۄنۍ چھُ تَمی ساتہٕ پٮ۪وان یاد خۄدا۔ اگر أسۍ ہر وقتہٕ خۄدا یاد پیٚیہِ ہے، تیٚلہِ آسہِ ہے نہٕ سون فصل گوٚمُت ڈونٛٹھ بٕزۍ کینٛہہ۔ دوٚپُن، اچھا۔ دوٚپنَس، اے عمر بن عاص، کتھا ونے؟ دوٚپُن، حضرت، بہٕ توے آس تُہنٛدِس خدمتس منٛز آس توے۔ دوٚپُن، اسلام اننہٕ برونٛٹھ ساروی مٕژروو نہٕ دہانہٕ کینٛہہ۔ اسلام اننہٕ برونٛٹھ یُتھُے اسلامس منٛز دٲخل گوٚو، لا الہ الا اللہ پوٚر، محمد رسول اللہ پوٚر، فرمووُکھ، یہِ حض چھِ تِم کٔرمٕتۍ سٲری گۄناہ امہِ برکتہٕ خۄداے معاف کران۔ اچھا، بس اکٲے کتھ، ٹایمُک پابند انشاءاللہ۔ امہِ پتہٕ فرموس، ییٚتٮ۪ن پیٚیَم ضمنن کتھ یاد۔ فرموکھ، حقیقی مہاجر چھُ سُے۔ ؤنِو۔ اصلی مہاجر، ہجرت کرن وول چھُ سُے، ہجرت کرن وول۔ اوے ونہٕ ہا یِمن پننٮ۪ن باین، یِمن پننٮ۪ن جوانن، با خدا، از ما تھٲیِن ییٚمِس بٲے سٕنٛدِس وننس قدر۔ حقیقی مہاجر فرمو حضورو سُے، فرموکھ یُس گۄناہ وِزِ ہجرت کرِ۔ یُس گۄناہ وِزِ ژلہِ۔ ہُمِس تہِ چھُکھ ژٕ ونان، أمۍ کٔر ہجرت اکہِ گامہٕ پٮ۪ٹھ گوٚو بیٚیِس گامس۔ مگر اصلی ہجرت کرن وول چھُ سُے، یُس نافرمٲنی کُنہِ جایہِ وٕچھِ تہٕ اتھٮ۪ن بچایہِ پنُن پان۔ ہوٚتٮ۪ن چھُ دپان، مےٚ بچہِ زُو، اوے گوس بیٚیِس گامس منٛز۔ مگر ییٚتھٮ۪ن یہِ گۄناہ نِش بچہِ، اتٮ۪ن چھُنہٕ جان بچان، اتٮ۪ن چھُ ایمان بچان۔ وۄنۍ چھا زُو بچاوُن کِنہٕ ایمان؟ ہاے ووٚنٛدمَے جگر، ہاے ووٚنٛدمَے جگر۔ دوٚپُن، نہ حض، اسلام أنِتھ یِم پتھ کُن گۄناہ ٲسۍ، تِم گٔے معاف۔ اسلام کی برکت، کلمہ کی برکت۔ مگر ییٚلہِ وۄنۍ حج بیت اللہ کٔرِو، ییٚلہِ اللہ، ہُمِس چھُنہ بوزُن، عمرو بن العاصس چھُ بوزُن۔ حج بیت اللہ کرنہٕ سۭتۍ چھِ کرن وٲلِس گُزریمٕتۍ گۄناہ سٲری گژھان معاف۔ یہِ چھا کم کینٛہہ؟ نہ حض، تُہۍ نے چھِوٕے مےٚ کُن۔ ؤنِو، یہِ کیُتھ چھُ میانہِ کنہِ چھُ باللہ، یُس بیت اللہس طواف کٔرِتھ واتان چھُ واپس؟ اللہ، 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 اللہ۔ آدم علیہ السلامن ووٚننس، یُتھُے أمۍ حج بیت اللہ کوٚر، سٲری ارکان بجا أنِن، امہِ پتہٕ کوٚرُن سوال۔ دوٚپُن، مولا، یہِ کُن چھُوا؟ دوٚپُن، مولا، مےٚ کر تہٕ وۄنۍ خطا معاف۔ مگر مے ہوت نہ حض، بیٚیہِ کٔرۍ زِ میانٮ۪ن اولادن تہِ گۄناہ معاف۔ کُس ونان؟ ہاں۔ ژیٖرۍ ژیٖرۍ چھُو یِوان، زیادٕ چھُو نہٕ۔ اگر سُلہِ ٲسِو یِوان، مےٚ تہِ آسہِ ہے روزان یِہوٚے نا سۄ شوق ہیوٗ بَڑِ ہے مےٚ تہِ۔ بہٕ تہِ آسہٕ ہا اورٕ یِوان زیادٕ پَہَن محنت کٔرِتھ۔ ہاں؟ مگر ییٚتہِ چھِ وۄنۍ بوزَن وٲلۍ یِوان ژیٖرۍ، لۄکٹٮ۪ن کیٛاہ وَنو؟ مےٚ کُن چھُو؟ تہٕ بہرحال، دوٚپمَس، اے آدم! یہِ کُن۔ آدم علیہ السلام، وۄنۍ ہسا مۄکلووُتھ خانہ کعبس طواف کٔرِتھ، یہِ مۄکلووُتھ سورُے، یِم ارکان ٲسی، وۄنۍ وَن تم حاجت کیٛاہ چھُے؟ مےٚ کُن چھُو حض؟ اے آدم علیہ السلام، وۄنۍ وَن تم حاجت کیٛاہ چھُے؟ اللہ اکبر۔ دوٚپمَس، مےٚ حض چھُ بوٚڑ حاجت، مےٚ کر تہٕ پنٕنۍ خطا معاف۔ دوٚپُن، یِمے کٔرۍ تیٚلے معاف، یِم گٔے تیٚلے معاف، یِم گٔے تَمے وقتہٕ معاف۔ سُہ آسہِ تۄہہِ بوٗزمُت، ییٚلہِ تَتھ کُن نظر پیٚیہِ۔ اَتہِ اوس نا لیکھِتھ۔ تہٕ خیر، مےٚ چھُنہٕ تُکُن گژھُن کینٛہہ۔ یِم گٔے تیٚلے معاف۔ دوٚپُن، حض میانٮ۪ن اولادن۔ ہاں؟ میانٮ۪ن اولادن، تِم روزِ نا یِتھی۔ مگر اورٕ کیٛاہ ووٚنُس رۄبن؟ سبحان اللہ۔ پروردگار عالمیٖنن کیٛاہ ووٚننس؟ یہِ بوٗزیو واللہ، یہِ چھُ بوزُن لایق۔ دوٚپنس، وَأَمَّا ذَنبُ وَلَدِكَ، پتہٕ روٗد چٲنۍ اولاد۔ آے خدایا، آے خدایا۔ کم آسن تِم شوقہٕ وٲلۍ، یِمن شوق بڑِ با خدا، یِمن نہ شوق بڑِ؟ یِہوٚے درد چھُ۔ وَأَمَّا ذَنبُ وَلَدِكَ فَمَنْ عَرَفَنِي۔ بس ییٚمِس وۄنۍ میٲنۍ زان گٔے حٲصِل، ییٚمۍ بہٕ پرٛزنوونس، ییٚمۍ بہٕ پتہٕ روٗد چانیو اولادو منٛزٕ تِم اولاد، ییٚمۍ بہٕ پرٛزنوونس، لیکن وَآمَنَ بِي، بیٚیہِ اوٚنُن میٲنِس ذاتس پٮ۪ٹھ ایمان۔ کیٛاہ اوٚنُن؟ کٔرِوکھ سٲری ہُشار اَکہِ لَٹہِ بَڑِ، ؤنِو یا رسول اللہ۔ محبتن وَن یا رسول اللہ۔ فرموکھ وَآمَنَ بِي، بیٚیہِ اوٚنُن مےٚ پٮ۪ٹھ ایمان۔ وَصَدَّقَ رُسُلِي۔ یِم تہِ اولو العزم پیغمبر آیہِ، یِم مٲنِن پٔزۍ پٲٹھۍ، یِم چھِ برحق۔ یِم چھِ رۄبہٕ سٕنٛدۍ سوٗزمٕتۍ پیغمبر۔ بوزان چھِو؟ اور بیٚیہِ وَكِتَابِي، بیٚیہِ اوٚنُن میانٮ۪ن کِتابن پٮ۪ٹھ، اللہ، یِم مےٚ یِمن عطا فرموکھ۔ ییٚلہِ یِم چیٖز تٔمِس منٛز آسن، کِتابن پٮ۪ٹھ تہِ ایمان، رسول عظامن پٮ۪ٹھ تہِ، مےٚ پٮ۪ٹھ تہِ، بڑِ وَن مےٚ پٮ۪ٹھ تہِ۔ پتہٕ کیٛاہ چھُ؟ امہِ پتہٕ کیٛاہ روٗد؟ اے آدم، وۄنۍ بوز خوشخبری۔ اللہ اکبر۔ غفرنا لہ ذنبہ۔ تِمو منٛز ترٛاوَن نہٕ کٕہٕنۍ، ییٚمِس منٛز یِم چیٖز آسن، تٔمِس کر اَنٛد وَنٛدَے مغفرت۔ از کٔرتن یتھ جماعتس انشاءاللہ۔ خدایا، سٲیلن یہِ تماہ تہِ انتکھ جمع۔ یِم درٛایہِ تتھ بیت اللہس کُن۔ اے خدایا، تِمن تھٲیزِ چشمن گاش، تِہنٛدٮ۪ن کۄٹھٮ۪ن تھٲیزِ۔